اللہ تعالیٰ ہن چھُ یہِ امانت ترٛوومُت رحمس اندر۔ یہِ چھنہٕ لۄکٕٹ آزمٲیش تہٕ یہِ چھُنہٕ لۄکُٹ کرم أمِس خاتوٗنہِ۔ أمِس اَتھِ چھُ اللہ تعالیٰ ہن امانت دیُتمُت۔ یہِ ذُریت چھُ یِمو خاتوٗنو ہٕنٛدۍ ذٔریعہٕ دُنیاہس آمُت رۄبِ کائناتن۔ ماجو ہمشیرو، احتیاط، یہِ نہٕ تِمن لوٗکن اندر لیکھوٕ رب العالمین، یِمن رسول اکرمن صلی اللہ علیہ وسلمن فرمووُکھ، منافقن چھِ خصلت۔ اکھ خصلت چھِ تِمن، اذا اؤتمن خان، تِمن ییٚلہِ امانت یی دِنہٕ، تِم چھِ اتھ امانتس کران خیانت۔ یہِ نہٕ خاینن اندر لیکھوٕ رب العالمین۔ یہِ چھُے دوٚیِم حق۔ اولاد سٕنٛدِ خٲطرٕ مٔنٛگزِ دُعا، پننہِ أمِس خاندارنہِ ہٕنٛدِ خٲطرٕ مٔنٛگزِ حفاظتُک دُعا، پننِس أمِس یِنہٕ وٲلِس بچس خٲطرٕ مٔنٛگزِ اللہ تعالیٰ سٕنٛدِس دربارس اندر دُعا۔ ییٚلہِ وۄنۍ اللہ تعالیٰ اولاد سوزی، پتہٕ کٔرۍ زِ أمِس اولادس یِم زن حقوٗق چھِ نا، بہٕ چھُس اختصارن ونان، کیازِ اَسہِ چھُ ٹایم مختصر، نتہٕ چھُ یہِ بڑٕ طویل موضوع۔ امہِ پتہٕ چھُ اولاد زٮ۪نہٕ پتہٕ أمِس اولاد سٕنٛدِ حوالہٕ ذمہ دٲری۔ ذمہ دٲری کیٛاہ چھِ؟ شاعرن اندر چھِ بانگ پرٕنۍ، اگر زن اتھ کلام چھُ، مگر محدثین چھِ دِوان اجازت، دپان ہٮ۪کو پٔرِتھ، کیازِ یہِ چھُ تِمن چیٖزن اندر یِم نہٕ روٹیٖنس اندر أکِس انسانس زندگی منٛز گژھان چھِ کینٛہہ، بلکہِ یہِ چھُ أکِس انسانس اکہِ وِزِ یہِ بانگ یِوان پرنہٕ، اگر اتھ کلامٕے چھُ۔ مگر علماء چھِ اجازت دِوان، بانگ پٔرۍزِ أمِس۔ امہِ پتہٕ اوس پننِس دورے مبارکس اندر پننٮ۪ن نوزادٕ بچن، صحابن ہٕنٛدٮ۪ن بچن، تِمن اوس تہنیک کرنہٕ یِوان۔ تہنیک گوٚو مراد، أمِس اوس زٮ۪نہٕ پتَے کینٛژھا یِوان ژٲپِتھ، بالخصوص ٲسۍ ترٛاوان تِم کھٔزٕر، تمر، تِم ٲسۍ ترٛاوان کھٔزرٕ پیوٗنٛتاہ مِہیٖن کٔرِتھ أمِس نوزادٕ بچس زیوِ پٮ۪ٹھ۔ میڈیکل ساینس چھُ ونان أزیُک اَسہِ، واریاہ چھِنہ ساینس دان انگریز، اتھ کیٛاہ چھُ ساینسی فٲیدٕ؟ اتھ چھُ ونان أزیُک میڈیکل ساینس، دپان أمِس بچس تہنیٖکی کرنہٕ، یہِ چھُ از ونان ساینس۔ مگر کرتاں چھُ یہِ طریٖقہٕ دیُتمُت یتھ اُمتس محمد رسول اللہ؟ امہِ سۭتۍ چھِ أمِس بچہٕ سٕنٛز ژٕہ دِنٕچ سکنگ پاور، أمۍ سٕنٛز ژٕہ دِنٕچ شمتا چھِ بڑان۔ یتھ دورس اندر چھُ واریاہن ماجن مطالبہٕ، تِم دِوان بچن لیکٹوجین، تِم دِوان نین پرو 1 2 3، سیرلیک دِوان۔ کیازِ؟ دپان، نہ حظ، مےٚ نَے چیوٚن بچہٕ دۄدٕے۔ گۄڈٕنیتھ چھُ اکھ فتنہٕ از یہِ تہِ، ماجہِ چھَنہٕ یژھنٕے مےٚ گوٚژھ چیوٚن بچہٕ دۄد۔ کیازِ؟ دپان، بہٕ باسان امہِ سۭتۍ چھُ عمر رٔسیٖد، بہٕ باسان امہِ سۭتۍ یہِ چھُ بٔڑ، یہِ چھُ بٕڑٕ۔ یہِ چھُ اللہ تعالیٰ ہن تھوٚومُت أمِس چٲنِس سیٖنس اندر یہِ شیٖرٕ غذا۔ ژٕ کِتھ پٲٹھۍ چھکھ أمۍ سُنٛد یہِ غذا چھیٖنان؟ وٕنکٮ۪ن چھُنا کائناتس اندر برٛیسٹ کینسرن وولمُت نال؟ تتھ تہِ چھِ واریاہ علماء دِوان دلیٖل، دپان تتھ چھُ بوٚڑ سبب۔ تتھ چھُ واریاہ وجوہات ہٮ۪کن ٲسِتھ، مگر اکھ وجہ چھُ علماء عظام فرماوان یہِ تہِ، فرماوان ماجو کوٚر پننٮ۪ن نوزادٕ بچن دۄد دیُن بنٛد، سیٖنہٕ کٮ۪ن کینسرن اندر کرِ مبتلا ذاتِ پاکِ حضرت اللہ۔ ربِ کائنات یِتھیو مرضو نِش دِ نجات، یِتھیو دادیو نِش دِ نجات۔ یِم سانہِ ماجہِ اتھ مرضس اندر مبتلا، ربِ کائنات شفاء عاجل کرُکھ عطا۔ آمین یا رب العالمین۔ أمِس کٔرۍ زِ تہنیٖک۔ تہنیٖک کٔمِس اَتھِ کرناوِہَس؟ یہِ کرنٲوزِ صالح اِنسانَس اَتھِ، نیک اِنسانَس اَتھِ، باشریعت اِنسانَس اَتھِ۔ اگر نہٕ میلی، تیٚلہِ کٔرۍزٮ۪س مول پانہٕ۔ کیٛازِ در وقتِ رسول اکرم صلی اللہ علیہ وسلم تِم ٲسۍ اَنان پننِس بچس، اَمہِ پتہٕ ٲسۍ ترٛاوان کۄچھِ مُبارکس اندر رسول اکرم صلی اللہ علیہ وسلمس، اَمہِ پتہٕ اوس سُہ کران تہنیٖک محمد رسول اللہ۔ گۄڈٕنِکٮ۪ن 7 دۄہنٕے اندر کٔرۍ زِ أمِس ناو۔ ناو کُس کرِہس؟ نبی رحمت صلی اللہ علیہ وسلمن فرمووُے، احب الاسماء الی اللہ، ربس چھی زٕ نامہِ مبارک پسند، عبداللہ تہٕ عبدالرحمان۔ عبداللہ کٔرۍزٮ۪س ناو، عبدالرحمان کٔرۍزٮ۪س ناو، یا یِم تہِ رۄب سٕنٛدۍ صفٲتی ناو چھِ، تِمو ناوو اندرٕ کٔرۍزٮ۪س ناو۔ پیغمبرانِ عظامو ہٕنٛدیو ناوو اندرٕ کٔرۍزٮ۪س ناو۔ یہِ نہٕ ٹِٹہٕ تہٕ بِٹہٕ ونہِ ہٮ۪س۔ بعضے چھِ ناو تِتھۍ آسان، پتہٕ چھُنہٕ تگان گرِکٮ۪ن بُزرگن وننُے۔ انگریزی ناو، انگریزی ناو۔ اسلامن ییٖتۍ رٕتۍ ناو چھِ اَسہِ دِتمٕتۍ۔ کۭتیاہ رٕتۍ ناو ٲسۍ انبیاء کرامن، کۭتیاہ رٕتۍ ناو ٲسۍ صحابۃ الکبارن۔ رُت ناو رۄب سٕنٛدیو صفٲتی ناوو اندرٕ ناو، رُت ناو پیغمبرانِ عظامو ہٕنٛدیو ناوو اندرٕ ناو، رُت ناو صحابۃ الکبارو ہٕنٛدیو ناوو اندرٕ ناو، صالحینن ہٕنٛدۍ ناو، بُزرگن ہٕنٛدۍ ناو، محدثن، مفسرن، علماء کرامن ہٕنٛدۍ ناو۔ یِم گٔے رٕتۍ ناو۔ امہِ پتہٕ کٔرۍزٮ۪س ناو، حلق کٔرۍزٮ۪س، یتھ أسۍ زڑٕ چھِ ونان ییٚتہِ، زڑٕ کٲسۍزٮ۪س۔ أڑۍ مٲلۍ ماجہِ چھِ تھاوان ؤری وادن شُرٮ۪ن یِم زڑٕ أتھۍ، پتہٕ دپان، مےٚ حظ چھِ فلٲنۍ جایہِ أمِس یِم کاسنہِ، فستٲنۍ جایہِ چھِ أمِس یِم کاسنہِ۔ یہِ چھُ شر۔ یہِ زڑٕ أمِس بچس، ییٖتِس کالس کلس پٮ۪ٹھ ژٕ زیادٕ تام تھایکھ، تیوٗت چھُکھ ژٕ شر أمۍ سٕنٛدِ خٲطرٕ تھاوان۔ 7 دۄہنٕے اندر کٔرۍ زِ أمۍ سٕنٛدِ کلہٕ پٮ۪ٹھ یہِ شر دوٗر۔ شر کٔرۍ زِ دوٗر أمۍ سٕنٛدِ کلہٕ پٮ۪ٹھ 7 دۄہنٕے اندر۔ أمِس کٔرۍ زِ عقیٖقہ۔ یہِ چھُ أمۍ سٕنٛدِ طرفہٕ حق۔ کورِ ہٕنٛدِ طرفہٕ اکھ ژھاوُل یا کٹھ، لڑکہٕ سٕنٛدِ طرفہٕ زٕ ژھاوُل یا کٹھ۔ یِمن جانورن اندر چھُنہٕ قۄربٲنی جانور سٕنٛدۍ پٲٹھۍ بے عیب آسُن شرط۔ یِم ہیٚکن ٲب دار تہِ چٔلِتھ، یہِ چلہِ کَنہٕ ژوٚٹ تہِ، یہِ چلہِ کون تہِ، یہِ چلہِ ہٮ۪نٛگہٕ پھُٹ تہِ، یہِ چلہِ دنٛد پھُٹ تہِ۔ اگر أمِس ٲب آسہِ، یہِ چلہِ ٲبہٕ دار۔ یہِ چھُنہٕ قۄربٲنی جانور سٕنٛدۍ پٲٹھۍ بے عیب ژھانٛڈُن۔ لڑکہٕ سٕنٛدِ طرفہٕ زٕ کٹھ یا ژھاوُل، کورِ ہٕنٛدِ طرفہٕ اکھ کٹھ یا ژھاوُل۔ یِم مارٕنۍ، سنبھالٕنۍ، شیرٕنۍ، بٲگراوٕنۍ ہمساین، یارن، دوستن، رشتہٕ دارن، غریٖبن، یا رٔنِتھ کٔرِتھ پننٮ۪ن رشتہٕ دارن، ہمساین، لرِ تل کٮ۪ن غریٖبن، محتاجن دعوت کرٕنۍ، یِم کھیاوٕنۍ تہٕ چاوٕنۍ۔